الحمد لله وكفى والصلاة والسلام على نبي بعد. قال الله تعالى في الكلام المجيد: أستعيذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم. وقال النبي صلى الله عليه وسلم: لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين. آمنت بالله صدق الله العظيم وصدق رسول النبي الكريم ونحن على ذلك من الشاهدين والشاكرين. أن الحمد لله رب العالمين، آمين يا رب العالمين. جس دور پہ ناز آتی دنیا، ہم اب وہ زمانہ بھول گئے، غیروں کی کہانی یاد رہی، ہم اپنا فسانہ بھول گئے، منہ دیکھ لیا آئینے میں پر داغ نہ دیکھے سینے میں، جی ایسا لگایا جینے میں مرنے کو مسلمان بھول گئے. تکبیر تو اب بھی ہوتی ہے مسجد کی فضا میں اے انور، تکبیر تو اب بھی ہوتی ہے مسجد کی فضا میں اے انور، جس ضرب سے دل ہل جاتے تھے وہ ضرب لگانا بھول گئے. السلام علیکم ورحمۃ اللہ وبرکاتہ. تمام قسم کی حمد و ثنا، حمد و تعریف رب ذوالجلال و بیش بہا درود و سلام، درود و رحمت، درود و عظمت، درود و برکات کائنات کے صحابہ کامل جناب محمد رسول اللہ صلی اللہ علیہ وسلم پہ، یم سے مکمل راہبر تو رہنما، یمو دین اسلام شالم پن شان مبارکہ پہ تلت تت پہ امچ حق ادائیگی کر جت پہ رب ذوالجلال ذمہ دار ٹھہر حمد و ثنا درود و سلام پت رب سند فضل و کرم، فضل و احسان، فضل و منت شامل حال یس خالی کی کائنات شریک آسن نش منزہ تو پاک پروردگار. موجودہ دور یا دورس من پکان پن زندگی گزاران اور تمام رب سند بند بحثیت مسلمان، یہ دعوی امتی جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہند ظلم جبر زیادتی سپدان مسلمان پہ تمک ذمہ دار پان، کی رب ذوالجلال بیان کران زہر الفساد فی البر والبحر بما قطبت ایدی الناس. اے میرے بندو، اس تو تھی فتن و فساد خشکی یا تری من وچان چو بما قطبت ایدی الناس یہ پن اتن ہن کمائی، اور یم سات اس نظر پنس معاشرس کن ترا پنہ زندگی کن ترا تر من چپ نافرمانی لبنے یمک وجہ یمک سبب یہ پیسن کمزور سپدان. اوے کر قرآن پاک آیا تلاوت سورہ آل عمران سورہ نمبر 3 آیا نمبر 8 قل ان کنتم تحبون اللہ، یا رسول اللہ صلی اللہ علیہ وسلم تھی کرو اعلان ان کنتم تحبون اللہ، یمن لوکن ونیو اگر تو یسان تو رب ذوالجلال گس اس سے محبت کروں فتبعونی تیل کرو میون اتباع، یعنی تیل مین پن امام پن عالم پن وائز پن راہبر پن رہنما پن پریچر پن پریچر پن وتحاؤ پن زندگی ہن ماڈل محمد رسول اللہ صلی اللہ علیہ وسلم تیلی چھو تو کامیاب تو کامران. ان کنتم تحبون اللہ اگر تو یسان چھو رب العالمین گس اس سے محبت کروں فتبعونی تیل کرو میون اتباع، یعنی محمد رسول اللہ صلی اللہ علیہ وسلم ہن اتباع یحببکم اللہ. یمک وجہ حساب یمک نتائج یم نیرن جو رب ذوالجلال کہن تو صرف آٹومیٹک یعنی محبت یت پہ جائے جائے چھو قرآن پاکس من رب العالمین بیان کران یا ایھا الذین آمنوا اے ایمان والو اطیعوا اللہ اطاعت کرو رب ذوالجلال سن و اطیع الرسول اطاعت کرو تسلیس رسول علیہ الصلوۃ والسلام سن،
گوٚو یہِ چھُ لازمی ملزوٗم تِتھ پٲٹھۍ یِتھ پٲٹھۍ أچھ تہٕ أچھن ہُنٛد گاش چھُ، یعنی أچھ یوٚتَن تام نہٕ اَتھ گاش آسہِ توٚتَن تام چھُنہٕ یہِ فٲیدٕ منٛد کینٛہہ. یہِ چھُ تِتھ پٲٹھۍ لازمی ملزوٗم رۄبہٕ سٕنٛز اِطاعت تہٕ تسٕنٛدِس رسوٗل سٕنٛز اِطاعت صلی اللہ علیہ وسلم، یِتھ پٲٹھۍ کَن تہٕ کَنن ہٕنٛز سماعت چھِ. کَن چھِ بیکار یوٚتَن تام نہٕ تِمن سماعت آسہِ، تِمن بوزنُک طاقت آسہِ. یہِ چھِ تِتھ پٲٹھۍ اِطاعت رۄبہِ ذوال جلال سٕنٛز اِطاعت تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز اِطاعت تِتھ پٲٹھۍ لازمی ملزوٗم یِتھ پٲٹھۍ نم تہٕ نمُک مال چھُ. نم یی نہٕ توٚتام یوٚتَن تام نہٕ اَتھ مالَس تَل آسہِ، گوٚو یہِ چھُ لازمی ملزوٗم. یِتھٕے پٲٹھۍ رۄبہِ ذوال جلال سٕنٛز اِطاعت تہٕ تسٕنٛدِس رسول صلی اللہ علیہ وسلم ہٕنٛز اِطاعت چھِ لازمی ملزوٗم تِتھ پٲٹھۍ یِتھ پٲٹھۍ جسم تہٕ جسمس سۭتۍ روح چھُ. جسم چھُ بیکار یوٚتَن تام نہٕ روح آسہِ. یِتھٕے پٲٹھۍ أکِس بنٛدٕ سٕنٛز أکِس اُمتی سٕنٛز زندگی ہُنٛد کامیٲبی چھُ رۄبہِ ذوال جلالس تہٕ تسٕنٛدِس رسول صلی اللہ علیہ وسلم ہٕنٛز دۄنوٕنی ہٕنٛز اِطاعت یِتھٕے پٲٹھۍ لازمی ملزوٗم. اطیع اللہ اطاعت رۄب سُنٛد و اطیع الرسول بیٚیہِ تسٕنٛدِس رسول صلی اللہ علیہ وسلم ہٕنٛز اِطاعت تیٚلہِ چھُ کامیاب. یِتھٕے پٲٹھۍ چھُ اِن کُنتُم تُحِبُّونَ اللہ، اگر تُہۍ دعوا چھُو کران محبتُک، پروردگار گژھِ اسہِ سۭتۍ محبت کرُن، پتہٕ تبعونی تیٚلہِ چھِ مُکمل اتباع محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز. یحببکم اللہ، رب العالمین کرِ تۄہہِ سۭتۍ آٹومیٹِکلی محبت. یغفر لکم ذنوبکم، تُہنٛدٮ۪ن گۄنہن کٔرۍ مغفرت پروردگار. مگر تیٚلہِ ییٚلہِ تُہۍ مُکمل اتباع پنُن رہبر تہٕ رہنما مٲنۍوُن، پننہِ زندگی ہُنٛد ماڈل بنٲیوُن محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ چھُو تُہۍ کامیاب، تیٚلہِ کٔرۍ تُہنٛدٮ۪ن گۄنہن مغفرت پروردگار. واللہ غفور الرحیم، کیٛازِ پروردگار چھُ مغفرت کرن وول تہٕ رحم کرن وول پروردگار. اوے کوٚر مےٚ بُخاری کِتاب الایمان امیُک حدیث مبارک تۄہہِ برونٛہہ کَنۍ، سُہ گوٚو لا یؤمن احدکم، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم ہو، لا یؤمن احدکم، کٕہٕنۍ چھُنہٕ مومن توٚتام، حتا اکون احب الی من والدہ و ولدہ و الناس اجمعین، یوٚتَن تام نہٕ تٔمِس پَنٕنِس مٲلِس ماجہِ کھوٚت، یوٚتَن تام نہٕ تٔمِس پَنٕنٮ۪ن اولادن کھوٚت، یوٚتَن تام نہٕ تٔمِس پَنٕنۍ کایناتہٕ کیو تمام لوٗکو کھۄتہٕ ٹوٹھ آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم، توٚتَن تام چھُ نہٕ مومِن کینٛہہ. گوٚو کایناتہٕ کیو تمام لوٗکو کھۄتہٕ گژھِ ٹوٹھ آسُن، پَنٕنہِ زوٗ کھۄتہٕ گژھِ ٹوٹھ آسُن، پَنٕنِس دوستہٕ سٕنٛدِ کھۄتہٕ ٹوٹھ گژھِ آسُن، پَنٕنہِ رِشتہٕ کھۄتہٕ ٹوٹھ گژھِ آسُن، پَنٕنٮ۪ن والدینن پَنٕنٮ۪و اولادو کھۄتہٕ گژھِ ٹوٹھ آسُن محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلی چھُو کامیاب تہٕ کامران، تیٚلی چھُو مومِن، تیٚلی چھُو پَنٕنِس دعواہَس منٛز پٔزِ. گوٚو محبت آسُن محمد رسول اللہ صلی اللہ علیہ وسلم، پَنٕنہِ زندگی ہُنٛد ماڈل آسُن، محبوب آسُن، ٹوٹھ آسُن چھُ یی تقاضہٕ کران زِ یہِ کینٛژھا تہِ بیان کوٚر تَتھ منٛز چھِ کامیٲبی، سُے چھُ پَنٕنہِ زندگی منٛز عملاوُن تہٕ اَپناوُن، تیٚلی چھُ مُکمل مومِن اَکھ اِنسان. اور ییٚمہِ ساتہٕ أسۍ یِم تمام چیٖز عملاوو اَپناوو پَنٕنہِ زندگی منٛز، یِمن جاے دِمو، اور اَمہِ پَتہٕ أتھۍ پٮ۪ٹھ پَنٕنۍ زندگی گُزارو، تیٚلی تَرِ مقصد حیات فِکرِ، مقصد حیات چھُ کیٛاہ. اور یِم تہِ مسلہٕ مسٲیِل أکِس اِنسانَس پیش آسان، درپیش آسان پَنٕنہِ زندگی منٛز یِوان، تِمن تمام مسٲیلن ہُنٛد حل چھُ صرف أتھۍ اَندر زِ أسۍ مانون پَنُن رہبر تہٕ رہنما مُکمل طور محمد رسول اللہ صلی اللہ علیہ وسلم. اور یہِ حاجت آسہِ، یہِ مجبوٗری آسہِ، یہِ ضروٗریات آسہِ، تہِ گٔے پانے روا رۄبہِ ذوال جلال. ییٚتہِ سۭتۍ کرٕ بہٕ اِختِفا. سُہ گوٚو ابی ابن قاب رضی اللہ تعالیٰ عنہ آو درخدمت محمد صلی اللہ علیہ وسلم.
پنٕنہِ زندگی ہُنٛد ماڈل کَتھ وَنو، یہِ چھُنہٕ زبٲنی یوت وَنُن کینٛہہ، یہِ چھُ عملہِ سۭتۍ ہاوُن، پنٕنہِ زندگی منٛز والُن، پنٕنہِ زندگی منٛز مانُن، پتہٕ وٕچھو رب العالمین کیٛاہ دستگیری کِنہٕ نا. ابی ابن قاب، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ کوٚر پنٕنہِ زندگی پنٕنٮ۪ن معاملاتن ژور حِصہٕ، أکِس حِصس آسہٕ تۄہہِ پٮ۪ٹھ دروٗد سوزان، ترٛٮ۪ن حِصن آسہٕ پنٕنۍ حاجات منٛگان پروردِگارس. نبی اکرم صلی اللہ علیہ وسلم فرموس ابن قاب، اگر دروٗد پرنس منٛز اضافہٕ کرکھ چانہِ خٲطرٕ اوس بہتر. أتھۍ سۭتۍ بدلووُکھ، دوٚپُکھ تیٚلہِ حظ آسہٕ دۄن حِصن تۄہہِ پٮ۪ٹھ دروٗد سوزان تہٕ دۄن حِصن آسہٕ پنٕنۍ حاجات منٛگان پروردِگارس. فرموہس خیر الق، اگر دروٗد پرنس منٛز اضافہٕ کرکھ چانہِ خٲطرٕ چھُ بہتر. أتی کوٚر ربی ابن قابن بیان، نہ حظ تیٚلہِ آسہٕ ترٛٮ۪ن حِصن تۄہہِ پٮ۪ٹھ دروٗد سوزان، أکسٕے حِصس آسہٕ پنٕنہِ حاجات منٛگان. نبی اکرم صلی اللہ علیہ وسلم کوٚرُس بیان، اے ابن قاب، فإن دادفه هو خير لك، اگر دروٗد پرنس منٛز اضافہٕ کرکھ چانہِ خٲطرٕ اوس بہتر. فرموس یا رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ حظ آسہٕ ژۄنوٕنی حِصن تۄہہِ پٮ۪ٹھ دروٗد سوزان، اور ژۄنوٕنی حِصن آسہٕ تۄہہِ پٮ۪ٹھ ضروٗر سُہ دروٗد سوزان. نبی اکرم صلی اللہ علیہ وسلم گٔیس مُخاطب، دوٚپنس اے ابن قاب، اگر ژۄنوٕنی حِصن مےٚ پٮ۪ٹھ دروٗد سوزکھ، یِم تہِ حاجات چھِ زندگی ہِنٛدۍ تِم کَرِ رۄبِ ذُل جلال منٛگنَے روا. یعنی ژےٚ چھی نہٕ وۄنۍ حاجات منٛگٕنۍ پروردِگارس کینٛہہ، بٔلکہِ پروردِگار چھُ سورُے زانان ژےٚ کیاہ چھِ ضروٗرت، یہِ نہٕ ژےٚ منٛگُن تہِ آسہِ تٔمِس سُہ آسہِ پانے روا کران. گوٚو یہِ گوٚو اِن کُن تِم تُہۍ دوٗن اللہ فتح بِہوٗنی یو بِلکُم اللہ، اگر تُہۍ یژھان چھُو پروردِگار گژھِ محبت کرُن، تیٚلہِ چھُ مُکمل طور اِتباع کرٕنۍ، پنٕنہِ زندگی ہُنٛد ماڈل بناوُن محمد رسول اللہ صلی اللہ علیہ وسلم، یو بِکُم اللہ، پروردِگار کَرِ تیٚلی محبت پنٕنِس بندس سۭتۍ، مگر ییٚمہِ ساتہٕ سُہ پنٕنۍ زندگی صرف کران، یُس مِشن ہیٚتھ آو کایناتس اندر، کایناتُک امام، کایناتُک وایز، کایناتُک عالم، کایناتُک مُفتی، کایناتُک ٹیٖچر تہٕ پریٖچر، کایناتُک رہبر تہٕ رہنما محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلی چھِ تمام لوٗکھ، تیٚلی چھِ تمام انسٲنیت کامیاب تہٕ کامران. ییٚلہِ اتھ نِظامس پننہِ زندگی منٛز جاے دِمو، نِظام چھُ یِہوے کِتاب اللہ، سنت رسول اللہ صلی اللہ علیہ وسلم، رب ذوال جلال سٕنٛز کِتاب قرآن پاک، اور محمد رسول اللہ صلی اللہ علیہ وسلم ہِنٛدۍ سنت مبارک، احادیث مبارک. یِہوے چھُ دُنیاہُک نِظام، دُنیاہُک قانوٗن، دُنیاہُک دستوٗر. أتھۍ منٛز چھِ کامیٲبی تہٕ کامرٲنی چھُپِتھ. أتھۍ نِظامَس چھِ جاے دِنۍ، یِہوے نِظام چھُ عام کَرُن، یِہوے نِظام چھُ پَنٕنٮ۪ن دفترن، پَنٕنٮ۪ن دُکانن، خاص کر پَنٕنِس نوجوان دود، یعنی سکوٗلن منٛز تہِ چھِ یِہوے تعلیٖم عام کَرٕنۍ. مگر بدقٕسمتی چھِ یِہوے غلط و گونٛٹ ہِنٛدیا اہل مدرسن تہِ را، اب کہاں سے آیے گی صدا لا الہ الا اللہ. وٕنکیٚنس چھُ سکوٗلن منٛز تہِ غلط سیلبس پرناونہٕ یِوان، اسلام مُخالف سیلبس پرناونہٕ یِوان، اسلامس دوٗر سیلبس مرتب دِنہٕ یِوان، اور ییٚمہِ ساتہٕ اسلامس خلاف مِزاج بنیو، اسلامس خلاف جوان سُنٛد ذہن بنیو، تیٚلہِ چھُنہٕ ملالہٕ کینٛہہ زِ أسۍ چھِ یِم دۄہ وٕنکیٚنس وٕچھِنۍ پیٚوان یتھ زن أسۍ چاہے موسوٗم جوان لڑکہٕ آسہِ یا کوٗر آسہِ، یِم مٲلِس ماجہِ چھِ نافرمان، دُنیا کٮ۪ن رسمن تہٕ رٮ۪واجن پتہٕ پتہٕ چھِ لٔگمٕتۍ،
آو سو تعلیم چھ مشد گمس یس یہ تھا محمد رسول اللہ صلی اللہ علیہ وسلم ضرورت یہ یہ تعلیم عام کر یس تعلیم بو بیان کر محمد رسول اللہ صلی اللہ علیہ وسلم تیلی چھ کامیابی تو کامرانی تیلی وچھو رب ذوالجلال ہائی بے انشاء اللہ بہار بے ہائی بہار انشاء اللہ غریب سات یہ تعلیم عام کرو صبح یہ زی اللہ سے کری دور تو تعلیم بھی فتنا ونکن سو تعلیم پرنا یس تعلیم رب ذوالجلال نش دور کران مالس ماج ہن سن کتھے محمد رسول اللہ صلی اللہ علیہ وسلم تمیک بوئی تنوان اکس مسلمانس اللہ سے کری دور تو تعلیم بھی فتنا املاک بھی اولاد بھی جاگیر بھی فتنا مال ٲسِن دولات ٲسِن زو ٲسِن اولاد ٲسِن ییٚمہِ ساتہٕ نہٕ دین پاے آسہِ کینٛہہ نِظام پاے آسہِ کینٛہہ اسلام پاے آسہِ کینٛہہ تیٚلہِ چھُ امہِ سۭتۍ تہِ اولاد سٕنٛدۍ سۭتۍ تہِ مالہٕ سۭتۍ تہِ فِتنہٕ وۄتھان نا حق ییٚلہِ اُٹھے تو شمشیر بھی فِتنا اگر نہٕ حقس پٮ۪ٹھ آسہِ کِہیٖنۍ تہِ تیٚلہِ چھِ شمشیر تہِ فِتنے شمشیر ہی کیٛاہ نارے تکبیر بھی فتنا شمشیر گے دور کا تھا اگر نار دن وول آس رب ذوال جلال سند مگر پائے آسس نہ کہ رب ذوال جلال سند پیغام چھ کیا محمد رسول اللہ صلی اللہ علیہ وسلم ہند مشن چھ کیا تعلیم چھ کیا شمشیر ہی کیا نارے تکبیر بھی فتنا تیل چھ یہ نار دن وول تہ تیل چھ یہ نظام ونن وول تہ تیٚلہِ چھُ یہِ مُسلمان تہِ أمۍ سٕنٛدۍ سۭتۍ تہِ وَتہِ فِتنے کیٛازِ ییٚلہِ نہٕ أمِس پاے آسہِ رۄب ذوال جلال چھُ کیٛاہ محمد رسول اللہ صلی اللہ علیہ وسلم تِہُنٛد مِشن چھُ کیٛاہ لِہذا ضروٗرت چھِ یِہے زِ أسۍ کرو یِہے نِظام عام یُس نِظام ہیٚتھ آو محمد رسول اللہ صلی اللہ علیہ وسلم اور دُنیاہَس اندر محبت بٲگراوو محبتس جاے دِمو اتحاد و اتفاق درس کرو قٲیِم بھائی چارہ امیُک درس کرو قٲیِم خاص کر یہِ چھُ رۄب ذوالجلال تہٕ نبی اکرم صلی اللہ علیہ وسلم ہیٚچھناوان محبت کرو عام لا یؤمن احدکم حتٰی یحب الاخی ما یحب لنفسہ یوٚتن تام چھُنہٕ سُہ مومِن کہِ یوٚتن تام نہٕ سُہ پنٕنِس بٲے سٕنٛدِ خٲطرٕ تی کرِ پسنٛد یہِ پنٕنہِ خٲطرٕ آسہِ پسنٛد کران گوٚو یہِ بہٕ پنٕنہِ خٲطرٕ پسنٛد کرٕ تہِ کرو أسۍ پنٕنِس بٲے سٕنٛدِ خٲطرٕ تہِ پنٕنِس دوستہٕ سٕنٛدِ خٲطرٕ تہِ تمام لوٗکن ہٕنٛدِ خٲطرٕ پسنٛد ییٚمہِ ساتہٕ یہِ نِظام أسۍ عام کرو محبت بٲگراوو محبت ورتاوو محبتُک درس دِمو محبت عام کرو فِتنو فسادو نِش لوٗکھ پتھ رٹو فِتنہٕ فسادن ہٕنٛدۍ دروازٕ بنٛد کرو تیٚلہِ وٕچھو انشاء اللہ رۄب ذوالجلال ہاے بہار ربنا تقبل منا انك انت السميع العليم والسلام عليكم ورحمه الله